5 بجہِ اختیار۔ 7، 2۔ 5 ہا؟ 5 ہا؟ بلبل ہو گل پھل مدینہ، دادِ دل بلن مدینس منٛز۔ اللہ علیک یا رسول وسلام علیک یا۔ دَپان کیٛاہ ثنا گر نالار ہو جل، پرٛار ہو ڈیڈ تل مدینس منٛز۔ وسلام علیک یا۔ سٲری کٔڑِو اَتھٕ نٮ۪بر، دَپُو چھُم نہٕ طاقت نظر، چھُم شر دِلس۔ تاجدارا وات کر مرنہٕ برونٛٹھ مدینہٕ منٛز۔ اللہ صلی علیک یا وسلام علیک یا۔ تاجدار یا نبی امتی چھِ خستہٕ گٔمٕتۍ، نالہٕ زٲری کرو مدینہٕ منٛز۔ اللہ صلی وسلام علیک یا۔ تا کٔرِو نا اکھ نظر زِ چشمِ رحمت، عشق پہچان پھلن مدینس منٛز۔ اللہ لا علیک یا رسول وسلم۔ تا پاے بڑی ساے چون پوشن سن، با خدا ہو چھم مدا مدینس منٛز۔ صلی اللہ علیک یا وسلام علیک۔ وٕنکٮ۪ن کھٲلِو دِلہٕ آواز، دَپَس، آسہِ نا وٕنکٮ۪نَس یہِ ساتھ۔ نہ، اَتھٕ نٮ۪بر کٔڑِتھ، آسہِ نا وٕنکٮ۪ن۔ بیٚیہِ کٔرِوس عرض، دَپُس، پروردگارا، ییٚمہِ شبہٕ کہِ پاس، پروردگارا، ییٚمہِ ماہِ رمضان کہِ پاس، یِمے ٲخری دۄہٲنی وسیٖلہٕ آسہِ نا وٕنکٮ۪نَس۔ تا اسہِ نِیہِ سارنٕے مدیٖنہٕ۔ اللہ صلی پروردگارا سون سمُن کر قبوٗل۔ پروردگارا سٲنۍ مجلس منعقد کرٕنۍ قبوٗل۔ پروردگارا ییٚمۍ یتھ مجلس خٲطرٕ لول بوٚر، پروردگارا ییٚمہِ رنگہٕ لول بوٚرُن، کریم خدایا تِہنٛدِس گرس بوٚر لول۔ پروردگارا تِہُنٛد خانہٕ کر آباد، تِہُنٛد گرٕ بار کر آباد، تِہُنٛد اہل و عیال سلامت، تِہُنٛد گرٕ بار سلامت۔ ییٚمہِ حاجتہٕ خٲطرٕ پروردگارا لول بوٚرُکھ، کریما تِم حاجت کرُکھ روا، تِم مقاصد کرُکھ روا، تِم مطٲلب کرُکھ روا۔ کریما دیٖنٕچ درد کر عطا، کریما دیٖنُک محبت کر عطا، کریما بنا پنُن وفادار، نبی سُنٛد اطاعت گزار، اولیاءن ہُنٛد بنا محبان۔ پروردگارا از کر ییٚمہِ وقتہٕ کہِ پاس دلن دادن شفا، مرض دارن مرضن شفا، قرض دارن قرضس ادا، حاضر بیمارن شفا۔ کریم آسمٲنی بلایو نِش نجات، زمینی بلایو نِش نجات۔ کریم خدا بے اولادن صالح اولاد، بے اولادن نیک اولاد۔ کریم خدا سانٮ۪ن ارواحن مغفرت، علمتان امامتس مغفرت۔ کرو کریم توقی عالم جان، اسہِ کر دۄشوے عالم۔ عالم جان، یِم بُزرگ تھٲوُکھ سلامت، یِم جوان تھٲوُکھ سلامت۔ پروردگار العالمین، تمام مسلمان تھٲوُکھ سلامت۔ پروردگار، ماجن بیٚنٮ۪ن کر یہِ ژادر عطا۔